होकस पोकस पेश करता है। شرین ہندس گرمی ہندس خاندانس منز شمل او میکر بال رٹی تھینک یو آوس ہی سیتی گندن ٹھیا بے گندس لڑکن سنتی بے واپس ٹافو انتظار ٹھیپ کس کرے بند تہند مسئلہ کیا چھو پتہ الوداع ٹھیپ کس کرے بند تہند مسئلہ کیا چھو پتہ الوداع آپ چھا تھا چھلنا خاطرہ ٹیا جے چھے خبر میاں چھے آبے سیتی گندن پسند کران یہ چھا نہ صحیح تو ہی چھو آب ضائع کران تہند کیا مطلب چھو تا نلن چھے ہمیشہ آب سنتی وسان یہ تناسب چھو پزی پاٹھی استعمال کرنا خاطرہ محفوظ مگر تمام سمندری آبس کیا بنائی یہی چھو نمکین آبک ٹوفو یہی چھونا قبل استعمال زمینک 97% آب چھو نمکین آبتی صرف 3% آب چھو تاز و آسان مگر تویہا چھو پتاز یہ تعداد چھو پریت وری کم گجھان تکیازی آبدی ہندس ہررس سنتی چھو آلودگی تہ انسانی وسائلک استعمال دوا پتہ ہرراوان مگر تیا اسی کت کنی ہیکون آب بچوت کیا اسی چھنا یہی دوا دش استعمال خطر ضرورت اہم وسیل تہ اسی چھے اکثر یم لاپرواہی سان استعمال کران اسی ہی کون آب بچاونا خطر لوکٹی قدم تلت دند صاف کرنا وزی صحیح پزی نلکا بند کرون اسی ہے کون آب فراہم کرنا خطروں آبا گھڑ استعمال کرت کھلن آب دینا خطر نلو استعمال کرنا بجایا پزی صحیح کنی تہی نلکا نلکے ہند مرمت یا بند کرون گرن تا اومی جائن پٹ ہکو اسی آب تہی دوبار استعمال کرت یس صفی خطر استعمال چھو یوان کرنا کلائی سبزی آب دینا خطری اوے بھائی ذہنس منز تھاون پویپ مگر کیا دنیا ہس منز باقی لوک یم آب ضائع کران چھی یہی چھگر پٹھ شروع گجھان یت اہم موضوعس متعلق چھو سانہ زمی وریزی لوکن چھ یت اہم موضوعس متعلق زانکری دینا یوان توی چھو بالکل صحیح او صحیح پزی آب بچاؤ یہی چھو اسی سارنے خطر اک اہم وسیلہ در حقیقت اس ہیکونا آبا ور زندہ روزت کھلی ہیکن نہ زندہ روزت اسی تھاو آب نہ چنہ خطر تہنا سراں کرنا خطر دراصل اسی میاں تھیک جہ مرون میاں چھ سیٹھا افسوس میاں سیٹھا لاپرواہ ٹیا از پیٹھ کر بہ آب بچاونک واد در حقیقت بھیکر پنن دوستن تہیو تھ متعلق اطلاع اسی پزی آب بچاون تہ سیار بچاون تمہیں خطرہ چھو اسی سرن ہند ملت کرن ضروری تو ہند پسندید رائمز کہانین تہ واریاہ دلچسپ چیزان خطر کڈز ہیٹ فیملی منز شامل گچھو یت سبسکرائب کریو